میرے سیمایے، تُہۍ تھٲیِو میٲنِس اَتھس کُن نظر۔ سُہ میرے۔ از سمایے۔ تُہنٛدِس زیارتس ملک ؤتھۍ از تُہنٛدِس زیارتس ملک ؤتھۍ از تُہنٛدِس زیارتس ملک ؤتھۍ از۔ خدایا شفیع فاتحہ۔ اَسہِ کر زیارتِ کربلا نصیب۔ آمین۔ زیارتِ شام کر نصیب۔ آمین۔ اَسہِ چھِ گرن منٛز بیمار، خدایا، یتھ گرس منٛز تہِ چھِ بیمار، شفیعُن بیمارِ کربلا، امام حسین۔ پرٛٮ۪تھ بیمارس بخش شفا۔ آمین۔ بیمارن ہٕنٛز شفایابی باپتھ پٔرِو ہدیہ امام زین العابدین علیہ السلام اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ اللهم صل على محمد۔ بیمار اکھ چھُ یِمن محلس منٛز۔ پروردگار سنو شفیع تہٕ وسیلہٕ فاطمہ زہرا سلام علیہا۔ دِیو تٔمِس بیمارس تہِ بخش شفا۔ آمین۔ صحت یابی باپتھ، شفا یابی باپتھ اکھ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ فرماوان قرآنِ ناطق صادق امام جعفر۔ اللهم صل على محمد وآل محمد۔ تۄہہِ سُنٛد امیٖنا امام کیٛاہ فرماوان امام جعفر صادق علیہ السلام؟ یُس کرِ امام حسین أسۍ تہِ چھِنا گرو درٛامٕتۍ عزادار۔ أسۍ تہِ چھِنا گرو درٛامٕتۍ۔ شاہ حسین نہِ ویرِ، امام حسین نہِ ویرِ چھِنا گرو درٛامٕتۍ۔ ؤلِو، یہِ چھِ زیارت۔ ؤلِو زیارتِ مولایہِ۔ کرِ عزمِ زیارت۔ چھُ گژھُن۔ یہِ چھُ یور یُن۔ الطاف صٲبُن گرٕ۔ ییٚتہِ چھُ فرشِ عزا۔ ییٚتہِ چھُ فرشِ عزا۔ ییٚتہِ چھِ فاطمہ زہرا آمٕژ۔ ییٚتہِ چھُ شبیہ، امام حسینہِ قبرِ ہُنٛد شبیہ۔ کربلا چھُنہٕ گژھُن، الطاف صٲبُن گرٕ چھُ گژھُن۔ مگر عزم کیٛاہ کوٚر گرِ نیرُن؟ گرِ نیرُن کوٚر عزم زِ کربلا چھُنہٕ گژھُن۔ امام حسینہِ قبرِ چھُم طواف کرُن۔ یُس گرِ نیرِ امام حسینن کٔرِو نا سٲری زیارتِ مولائے۔ کرِ عزم زیارت۔ کربلا ییٚلہِ سُہ گژھِ۔ صلی علی محمد و آل محمد۔ گژھِ۔ صلی علی محمد و آل محمد۔ بس، بس، جزا دِنو فاطمہ۔ وقت چھُ۔ سُہ گژھِ کربلا۔ عزم کرِ، مےٚ ہسا چھُ کربلا گژھُن۔ اَتھ گٔے یہِ مجلس۔ اَتھ تہِ تِمے ثواب۔ زن تہٕ گویا چھُ کربلا گژھان۔ بے شک، بے شک، بے شک۔ بیٚیہِ گوٚو واتُن کربلا۔ بیٛاکھ گوٚو واتُن کربلا۔ امام حسینس مرقدس پٮ۪ٹھ۔ حضرت عباس نِس مرقدس پٮ۪ٹھ۔ علی اکبر نِس مرقدس پٮ۪ٹھ۔ واتُن کربلا۔ کینٛہہ عملہٕ چھِ تِم، یِم زن انسانس یِمو عملو سۭتۍ، یِمو عملو کرنہٕ سۭتۍ انسان سٕنٛدۍ درجات چھِ بُلند گژھان۔ کینٛہہ عملہٕ چھِ تِم، یِمو عملو سۭتۍ گۄناہ چھِ ۂرِتھ پٮ۪وان۔ کینٛہہ عملہٕ چھِ تِم، یِمو عملو سۭتۍ نامہ اعمالس منٛز ثواب چھِ یِوان لیکھنہٕ۔ مُختٔلِف عملہٕ چھِ پروردگارن تھایمَژٕ۔ کینٛہہ عملو سۭتۍ گۄناہ یِوان ۂرِتھ، ثواب یِوان لیکھنہٕ۔ کینٛہہ عملہٕ چھِ، اَمہِ سۭتۍ چھِ جنتس منٛز درجات گژھان بُلند۔ مگر وٲحد چھُ اکھ، اکھ عبادتھا یِژھ، اکھ عملہ چھِ یِژھ، ییٚمہِ سۭتۍ ہم درجہِ تہِ چھُ جنتس منٛز بُلند گژھان، ہم گۄناہ تہِ چھِ ۂرِتھ پٮ۪وان، ہم نامہ اعمالس منٛز ثواب تہِ چھِ یِوان لیکھنہٕ۔ یہِ عمل چھِ زیارتِ امام حسین۔ وۄنۍ کیٛاہ گژھِ أکِس اِنسانَس آسُن؟ اکھ اِنسان ییٚژھِ زِ بہٕ ہسا گژھٕ ہا امام حسینِس روضس، تتہِ کرٕ ہا طواف، تتہِ پرٕ ہا نماز، تتہِ منٛگہٕ ہا خدایس عفو۔ بہٕ ہسا گژھٕ ہا امام حسینِس روضس۔ أمۍ سٕنٛدِ باپتھ کیٛاہ گژھِ آسُن؟ أمِس کیٛاہ چھُ زادِ راہ؟ زادِ راہ کیٛاہ چھُ أمۍ سٕنٛدِ باپتھ، أکِس اِنسان سٕنٛدِ باپتھ؟ اگرے ییٚژھِ امام حسینِس مرقدس پٮ۪ٹھ گژھٕ ہا، تتہِ منٛگہٕ ہا خدایس عفو پننٮ۪ن گۄناہن، حاجت ہٮ۪تھ گژھٕ ہا، مُشکلات ہٮ۪تھ گژھٕ ہا، أمۍ سٕنٛدِ خٲطرٕ کیٛاہ چھُ زادِ راہ؟ یُس ساروی کھۄتہٕ بوٚڑ زادِ راہ لیوٚکھمُت چھُ مؤرخو، ساروی کھۄتہٕ بوٚڑ زادِ راہ چھُ أمِس اِنسانس، یہِ گژھِ خلوصِ دِل ہٮ۪تھ گژھُن۔ یہِ گژھِ پننِس آغس منٛگُن، مگر کِتھ کٔنۍ؟ خلوصِ دِلہٕ سان۔ أمِس گژھِ لولہٕ بوٚرُت دِل آسُن، یِہے دِل واتنایہِ أمِس کربلا۔ کیازِ کہِ لیکھان علماء چھِ بیان کران، دپان، کۭتیاہ چھِو وٕچھان تُہۍ، یِم زن اوسوٗد حال چھِ، یِم زن پونٛسہٕ وٲلۍ چھِ، اوسوٗد حال چھِ، مگر پروردگارن تِمن اکہِ لٹہِ تہِ دِوان زندگی منٛز توفیق امام حسینِس زیارتس گژھنُک۔ اسہِ تہِ نظرن تل کۭتیاہ آسن تِم، یِم زن اوسوٗد حال، مگر اکہِ لٹہِ تہِ چھِنہٕ گژھان امام حسینِس زیارتس۔ علماء بیان کران، دپان، اتھ جایہِ گژھنس چھُنہٕ پونٛسہٕ ضروٗرت۔ امام حسینس روضہ مبارکس منٛز گژھنس چھُنہٕ پونٛسہٕ ضروٗرت۔ اتہِ چھنہٕ کرنسی تہٕ ڈالر ضروٗرت، بلکہِ اتہِ کیٛاہ چھُ زادِ راہ؟ اتہِ زادِ راہ خلوص۔ اتہِ زادِ راہ خلوص۔ یُس ییٚمہِ خلوص دِلہٕ سۭتۍ منٛگہِ پننِس آغس، آغہٕ دِیس ناد تیُتھُے جلدی۔ اتہِ گژھِ منٛگُن تگُن۔ اتھ دربارس منٛز گژھِ منٛگُن، یہِ گژھِ آسُن شوق دِلس منٛز، بہٕ تہِ کرٕ ہا زیارت امام حسین علیہ السلام۔ شوق گژھِ، ولہٕ ولہٕ گژھِ آسُن دِلس منٛز۔ کۭتیاہ چھُوکھ وٕچھان، تَلہ مدِ نظر أنِوُکھ، کۭتیاہ چھُوکھ وٕچھان، یِم زیارتس چھِ گژھان مولا حسین، مگر تِم نہٕ رۄپیہِ وٲلۍ۔ أتھۍ برعکس وٕچھُکھ تِم، یِم اوسُد حال، مگر اَکہِ لٹہِ تہِ نہٕ توفیٖق، تِم نہٕ گژھان اَکہِ لٹہِ تہِ زیارتس کِہیٖنۍ۔ تَوَے وَنان، علماء چھِ وَنان، اَتہِ زادِ راہ خلوص۔ اَتہِ نہ چھُنہٕ پونٛسہٕ ضوٚرَتھ کینٛہہ، زادِ راہ، اَتہِ چھُ خلوص، یہِ نیت گژھِ آسُن، اَتہِ گژھِ آسُن وَلہٕ وَلہٕ تہٕ شوق أکِس اِنسان سٕنٛدِس دِلَس منٛز، سُے واتہِ جلدی کربلا۔ اَکھ صلوات۔ اللهم صل على محمد وآل محمد۔ وۄنۍ ییٚلہِ أمۍ نیت کٔر، گرِ پننہِ درٛاو، گژھُن کوٚت چھُس؟ گژھُن چھُس کربلا۔ چھِ لیکھان ییٚلہِ ہیٚیہِ راہ، سوزٮ۪س ہمراہ سوزِ۔ تس داورو 40,000۔ جان پننہِ دروازٕ نٮ۪بر قدم کوٚڑُن، پروردگار چھُ امے ساتن 40,000 ملٲیِک أمِس پتہٕ پتہٕ سوزان۔ اللهم صل على محمد وآل۔ أمِس ہمراہ چھِ 40,000 ملک نیران۔ یعنی پننہِ دروازٕ اکھ قدم کڑِ، أمِس ہمراہ چھِ 40,000 ملک نیران۔ خداوندِ کریم چھِ 40,000 ملک أمِس پتہٕ پتہٕ کڑان، أمِس ہمراہ کڑان۔ تِم کیٛاہ کران؟ تِم ملک کیٛاہ کران؟ تِم دۄہ تہٕ راتھ صلوات سوزان۔ یوٚتانۍ واتہِ کربلا سُہ زٲیِر، یوٚتانۍ واتہِ دۄہ تہٕ راتھ سوزان۔ اللهم صل على صل على محمد وآل محمد۔ تِم درود و سلام آسان أمِس سوزان یوٚتانۍ یہِ کربلا واتہِ۔ بیٚیہِ کیٛاہ؟ ثوابِ شہیٖد لیکھنس تس پرٛٮ۪تھ قدمس۔ اللہ۔ اکھ اکھ قدم کرِ گویا کہِ راہِ خدایس منٛز گوٚو اکہِ لٹہِ شہیٖد۔ شہیٖد سُنٛد درجہٕ کیٛاہ چھُ؟ أمِس چھُ أکِس قدمس شہیٖد سُنٛد درجہٕ، أکِس قدمس شہیٖد سُنٛد درجہٕ۔ تہٕ وۄنۍ ییٚلہِ یہِ کربلا واتہِ، ژھوٚٹ چھُس کران، کیٛازِکہِ وقت چھُنہٕ کِہیٖنۍ۔ چھِ لیکھان کرِ نماز ادا۔ دوستِ خدا۔ سُہ قبرِ حسینس برابر، قبرِ ییٚلہِ نماز کرِ اَتہِ ادا، امام حسینس روضہ مبارکس منٛز ییٚلہِ نماز پرِ، اتھ کم درجات تہٕ اتھ کم ثواب چھِس؟ کوٚرُن ساس حجات۔ وٕنکیٚس چھِنہ حٲجی گژھان، حٲجی گژھان خانہ کعبہ، اتہِ کران طواف، اللہ اکبر۔ مگر أمِس زٲیرس ییٚلہِ یہِ نماز پرِ امام حسینس روضہ مبارک، أمِس کیٛاہ درجات تہٕ أمِس کم ثواب؟ کوٚرُن ساس حجا، عمرہ بجا ساس۔ صل على محمد۔ کوٚرُن ساس حجا، عمرہ بجا ساس۔ با پیغمبر کوٚرُن گویا۔ صل على محمد وآل محمد۔ اتھ سفرس منٛز یِم 40,000 ملٲیِک خۄدایَن سوٗزۍ أمِس پتہٕ پتہٕ، تِم کیٛاہ کرن؟ ملک پکھ کارن۔ سۭتۍ سۭتۍ پکنس۔ صل على محمد وآل محمد۔ چھُ لیکھان ملک پکھ کرنس، سۭتۍ سۭتۍ پکنس ملک پکھ کرنس، سۭتۍ سۭتۍ پکنس۔ پنُن گرو یوٚتام سۭتۍ سۭتۍ پکنس، یوٚتام واتہِ بخیر پنُن گرٕ۔ ییٚلہِ واتہِ پنُن گرٕ، یِم ملک کرن عرض، خدایا، سٲنۍ کٲم ٲسا یِژٕے؟ سٲنۍ کٲم ٲسا یِژٕے؟ ژےٚ سوٗزِتھ ٲسۍ أمِس پتہٕ پتہٕ زیارتس، درود تہٕ سلام ٲسِس سوزان، صلوات ٲسۍ سوزان، مگر یہِ ووت یہِ مومن پنُن گرٕ، یہِ دوستدار ووت پنُن گرٕ، کیٛاہ سٲنۍ کٲم ٲسا یِژٕے؟ کران ملک عرض بدرگاہ، ملک عرض بدرگاہِ حق سبحانہ۔ کران ملک عرض بدرگاہِ سبحانہ حق سبحانہ۔ وُچھ نا، گۄڈٕنیُک دٔلیٖل کۄٹھٮ۪ن پٮ۪ٹھ تھوٚد پہن چھُ وَنُن، تھوٚد پہن کرٛیک پَرو تہٕ اَمہِ پَتہٕ رَبطِ گوشی ترٛےٚ جملہٕ۔ ووت گرٕ یہِ دوستِ خدا۔ تھوٚد پہن ؤنِو، یہِ امر چھُ کیٛاہ؟ امر چھُ کیٛاہ؟ اسہِ امر چھُ کیٛاہ؟ اللهم صل على محمد وآل محمد۔ سپنکھ زبانہِ قدرت یِہوٚے اعلام۔ مقامو بوٗزِتھ پَران۔ أتھی کٔرِو مقام۔ اللهم صل على محمد وآل محمد۔ سپنکھ زبانہِ قدرت یِہوٚے اعلامو، أتھی کٔرِو مقامو۔ خبردار ملٲیکو، نیرُن چھُنہٕ کینٛہہ، یہِ چھُنہٕ تنہا ترٛاوُن، بلکہِ أتھی روٗزِو، أمۍ سٕے سۭتۍ سۭتۍ روٗزِو۔ یہِ چھُنہٕ تنہا ترٛاوُن، أمِس سۭتۍ سۭتۍ روٗزِو۔ اَتھ سٕنٛزِ زِندگی تُہۍ کٔرِو بندگی۔ اَتھ سٕنٛزِ زِندگی تُہۍ کٔرِو بندگی، یوٚتام گژھِ ییٚمہِ جہان۔ ییٖتِس کالس یہِ زِندٕ چھُ، تیٖتِس کالس کٔرِو تُہۍ میٲنۍ عبادت۔ میٲنۍ عبادت کٔرِو۔ تہٕ مگر اَمِکۍ ثواب کٔمِس گژھن؟ اَمِکۍ ثواب گژھن أمۍ سٕے دوستس۔ ہنا کٔرِو غور، 40,000 ملک ییٚمہِ سٕنٛدِ باپتھ عبادت کرن دۄہ تہٕ راتھ۔ أمۍ سُنٛد مقام کیٛاہ آسہِ پگاہ؟ ییٚمِس باپتھ 40,000 ملٲیِک راتھ دۄہ آسن عبادت کران، خداے سٕنٛز بندگی کران۔ تہٕ وۄنۍ ییٚلہِ یہِ ییٚمہِ دُنیا گژھِ، یہِ اکھ پوٚت کتھ وَنو، وۄنۍ ییٚلہِ یہِ ییٚمہِ دُنیا گژھِ، ملٲیِک کرن عرض، خدایا، اَسہِ سٕنٛز زندگی کٔر بندگی، أسۍ روٗزۍ عبادت کران ییٖتِس کالس یہِ زِندٕ روٗد، مگر خدایا، یہِ درٛاو ییٚمہِ دُنیا، کیٛاہ وٕنکیٚس تہِ چھا عبادت کرٕنۍ؟ وۄنۍ کیٛاہ چھُ اَسہِ پٮ۪ٹھ امر؟ خداے سٕنٛز آواز یِیَکھ۔ خداے سٕنٛز آواز کیٛاہ یِیَکھ؟ بِہِوُس قبرِ پٮ۪ٹھ، عبادت تٔتھی کٔرِو۔ بِہِوُس قبرِ پٮ۪ٹھ، 40,000 ملٲیِک بیٚہن قبرِ پٮ۪ٹھ عبادت تٔتھی کٔرِوس۔ نِہارنٕے، نِہارنٕے۔ لایلُن محبو حق سبحان مہربان کوتاہ مہربان۔ کٕمن پٮ۪ٹھ حض، کٕمن پٮ۪ٹھ حض؟ تَلہٕ حض ؤنِو یہِ زُوارَنٕے۔ شاہ حسینن پیچھے فاطمہ زہرا۔ اسہِ کر زیارت 14 معصومین پاک۔ آمین۔ خدایا، چھُ شوق کر واتو کربلا۔ یُس یُس یتھ گوٚمُت، یتھ مجلس منٛز کربلا ووتمُت، یُس واتناے یتھ شوق، بہٕ واتہٕ ہا امام حسینس دربارس منٛز۔ بہٕ کرٕ ہا زیارت 14 معصومین پاک۔ تُل حض اتھٕ تُلِو خدایا، شفیع میں فاطمہ زہرا، شفیع میں شکستہ پہلو فاطمہ زہرا۔ اسہِ سارنٕے کر زیارت 14 معصومین پاک نصیب۔ آمین۔ یس کانٛہہ شوق سُہ گژھِ ہا شام، خدایا، خدایا، شفیع میں اسیر شام۔ ژوٗرِم امام، امام زین العابدین۔ اسہِ سارنٕے کر شامٕچ زیارت نصیب۔ آمین۔ سارنٕے کر شامٕچ زیارت نصیب۔ آمین۔ خدایا، بیمار چھِ گرن منٛز، سانٮ۪ن بیمارن بخش شفا۔ آمین۔ سانٮ۪ن بیمارن بخش شفا۔ آمین۔ ہسپتالس منٛز چھُ بیمار، تٔمِس تہِ بخش شفا۔ آمین۔ سٲنۍ حاجات کر روا۔ آمین۔ شفیع میں باب الحوائج جناب عباس علیہ السلام، سٲنۍ حاجات کر روا۔ آمین۔ سٲنۍ مشکلات کر آسان۔ آمین۔ أسۍ چھِ رنگ رنگ مشکلاتن منٛز، خدایا، سٲنۍ مشکلات کر آسان۔ آمین۔ بس آزاد۔ یہِ گوٚو تٔمِس زٲرس مقام، یُس امام حسینس مرقدس پٮ۪ٹھ چھُ واتان۔ مگر واریاہ وٲتۍ اتھ مقامس پٮ۪ٹھ، واریاہو کٔر زیارت، مگر مصنفس نِش آمُت، یہِ نا یاوسن کٔرِتھ۔ گۄڈٕنیُک زٲیِر کُس بنیو؟ گۄڈٕنیُک زٲیِر کُس بنیو؟ شاہ حسینٕنۍ زیارت حضرت گۄڈٕ چھُس کیٛاہ نوٗرِ۔ کر ووت کربلا رسول خدا؟ گۄڈٕنیُک زٲیِر بنیو حسینس۔ گۄڈٕنیُک زٲیِر حسینس۔ دیُت سُہ پوٚتُر مرگن مار، پیٚیس مٔرِتھ اتھ ظلمس، اتھ ظلمس پانہٕ رٲوی ظٲلِم۔ یعنی کُس؟ ییٚمۍ امام حسینس گُلۍ کٔرۍ جُدا۔ بس، یہِ جملہٕ وَن۔ تُہۍ کٔرۍزِ ودنُک سایہِ جناب زہرا کٔرۍزیون خۄشنوٗد۔ ییٚلہِ مےٚ پاور ہنا کم پہنتھ۔ جناب زہرا وٲژ کربلا۔ عزادارو، رٲوی چھُ پانہٕ ییٚمۍ گُلۍ ژٔٹۍ امام حسینس۔ أمِس بدکارس ٲسۍ ونان ساربان۔ ساربان چھُ پانہٕ رٲوی اتھ ظلمس۔ دپان، مےٚ ہسا وُچھ امام حسینس اوس اکھ کمر بند لٲگِتھ، اکھ کمر بند ؤلِتھ۔ مےٚ دوٚپ، یہِ کمر بند گژھِ ہا مےٚ۔ یہِ امام حسین، یہِ اوس سٮ۪ٹھٕے خوٗبصوٗرت۔ مےٚ دوٚپ، یہِ کمر بند گژھِ ہا مےٚ۔ بہٕ ہسا روٗدُس زاگہِ اتھ کمر بندس۔ مگر یان تمام گوٚو اتھ خانوادس، یان لرِ لرِ ٲسۍ ڈولان یِم شہدائے کربلا۔ ییٚلہِ کربلہٕ کِس میدانس منٛز ڈولان ٲسۍ، دَپان، مےٚ ہسا آو موقعہٕ، بہٕ ہسا گوس ژھانٛڈان ژھانٛڈان۔ مےٚ دوٚپ، اِمام حسین کَتھ جایہِ چھُ پیوٚمُت؟ کیٛازِ؟ مےٚ ٲس کمر بنٛدس کُن نظر۔ مےٚ دوٚپ، بہٕ وٕچھِ ہا اِمام حسین کَتھ جایہِ چھُ پیوٚمُت۔ دَپان، ژھانٛڈان ژھانٛڈان وٕچھُم أکِس جایہِ کانن ہُنٛد اَمبار، أکِس جایہِ کنٮ۪ن ہُنٛد اَمبار، اَتٮ۪ن وٕچھُم نیزن ہُنٛد اَمبار۔ بہٕ ہسا گوس نزدیٖک، مےٚ دوٚپ، یِہوٚے گژھِ شُہداہن ہُنٛد سردار آسُن، یِہوٚے گژھِ اِمام حسین آسُن، عزادارو۔ اکھ وَدٕج مےٚ چھِ پَے تُہۍ چھِو مگر تُہۍ چھِو جناب زینب بایَن لیل کران۔ مےٚ ہسا دوٚپ، یِہوٚے گژھِ آسُن اِمام حسین۔ ییٚلہِ نزدیٖک گوس، اَتہِ اوس مظلوٗمِ کربلا ڈولان، اَتہِ اوس پانہٕ اِمام حسین ڈولان۔ عزادارو، عزادارو، أمۍ لعینن کیٛاہ کوٚر؟ دَپان، مےٚ ہسا ہیٚژیو یہِ کمر بنٛد کڑُن، مےٚ ہسا ہیٚژیو کڑُن، مگر اِمام حسینُن دٔچھُن اَتھٕ ووٚتھ، أمۍ ہسا کٔر تھپھ اَتھ کمر بنٛدس، أمۍ ہسا کٔر تھپھ۔ دَپان، بہٕ چھُس وۄنۍ ژھانٛڈان، کوٗشِش کریام، مگر یہِ اَتھٕ اوس نہٕ تھوٚد وۄتھان۔ کوٗشِش کریام، سٮ۪ٹھاہ کوٗشِش ییٚلہِ کٔرٕم، اَمہِ پتہٕ اوس ژھانٛڈان اَتھ صحراوَس، کینٛہہ بَنہِ نا، کینٛہہ بَنہِ نا، ییٚمہِ سۭتۍ بہٕ گُل جُدا کَرٕ ہا یِمَن۔ ژھانٛڈان ژھانٛڈان اَتہِ ہسا پیٚیہِ مےٚ أکِس کُن نظر، أکِس جایہِ کُن نظر، اَتہِ وٕچھُم مۄنٛڈ شمشیرس، اَتہِ وٕچھُم مۄنٛڈ سرٛاکھ۔ دَپان، مےٚ ہسا تُج یِہوٚے مۄنٛڈ شمشیر، مےٚ ہسا ژوٚٹ اَمے شمشیر سۭتۍ اِمام حسینس گُل۔ قبوٗل کٔرِو جناب زہرا۔ مگر وۄنۍ چھُ اکھ گُل اِمام حسینس۔ دَپان، وۄنۍ ہیٚژیوم کمر بنٛد کرُن۔ مگر بیٛاکھ دستہٕ مُبارک ووٚتھ، أمۍ کٔر اَتھ کمر بنٛدس تھپھ۔ دَپان، مےٚ تُج یِہوٚے شمشیر، مےٚ ژوٚٹ بیٛاکھ گُل اِمام حسینس۔ اَمہِ پتہٕ کوٚرُن یہِ کمر بنٛد، اَمہِ پتہٕ یاد کیٛاہ کٔرٕم کٔرِم، واپس چھُس ژلان، اَتہِ کیٛاہ چھُس وٕچھان؟ اَتہِ چھُس وٕچھان، صحرایہِ کربلاہس گوٚو طوٗفان۔ اَتہِ آو طوٗفان صحرایہِ کربلاہس۔ اَتہِ چھُس وٕچھان، اَنہِ گَٹہٕ گٔے ژۄپٲرۍ، گردِ غُبار ووٚتھ ژۄپٲرۍ۔ اَتہِ کیٛاہ چھُس وٕچھان؟ أتھۍ گردِ منٛز، أتھۍ اَنہِ گَٹہِ منٛز، أتھۍ طوٗفانس منٛز چھُس وٕچھان ژور شخص پکان، ژور نوٗرٲنی شخص پکان، یِم بٕتھِ بٕتھِ دِوان، یِم خاص وَنان۔ ییٚلہِ نزدیٖک ووتُس، ییٚلہِ نزدیٖک ووت، مےٚ کٔر وارٕ نظر، مےٚ کٔر وارٕ نظر۔ اَتہِ کیٛاہ وٕچھُم؟ عزادارو، عزادارو، لیلا کٔرۍ زِ اِمام حسین۔ اَتہِ کیٛاہ وٕچھُم؟ اَتہِ وٕچھُم پوترٕ عمار اوس عمام ترٲوِتھ رسوٗلِ خۄدا۔ عبا ژٔٹِتھ اوس شیرِ خۄدا۔ خاک ملان اوس رسوٗلِ خۄدا۔ بوے عمار اوس حسن مجتبیٰ۔ بیٚیہِ ٲس کۄس خاتوٗن، یہِ ما ٲس پہلو للوان پکان؟ یہِ کۄس خاتوٗن؟ تُہۍ دِیِو سا۔ تُہۍ ؤنِو، تُہۍ ؤنِو، یہِ کۄس خاتوٗن؟ بیٚیہِ سۄ دٮ۪د فاطمہ پتٕر موج، یۄس مرگن وول۔ عزادارو، یہِ چھِ آمٕژ، یہِ خاتوٗن چھِ خاتوٗنِ بشر، فاطمہ زہرا، پتٕر سٕنٛزِ ویرِ آمٕژ کرنہٕ۔ بیٚیہِ سۄ دٮ۪د فاطمہ پتٕر موج، یۄس مرگن وول۔ کیٛاہ ووٚننَس؟ آ۔